غوث پاکن، میانیو جوانو، ییٚلہِ 4 وُہُر غوث پاک گوٚو، 4 وُہُر، ییٚلہِ 4 وُہُر غوث پاک گوٚو، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، ییٚلہِ غوث پاک 4 وُہُر گوٚو، اتی چھِ اکہِ دۄہ پنٕنۍ موج پیار کران پننہِ گۄچھِ منٛز۔ پیار کران، پیار کران، محبت چھس کران۔ غوث پاکن فرمونس، موجی، مےٚ کیٛاہ بس چھِ اکہِ دۄہ اکھ غلطی گٔمٕژ، ژٕ کرکھا مےٚ سۄ معاف؟ ژٕ کرکھا مےٚ؟ آ، غوث پاک سُنٛد مولوٗد مناون والیو، مولوٗد بھی منانا، مگر غوث پاک کی سیرت بھی اپنانا۔ میانہِ کن چھُ خدا، یہِ غوث پاکن فرمو تہِ تہِ کٔرِو، یہِ غوث پاکن کوٚر وہ بھی کرو، غوث پاکن ہُنٛد آستان تہِ گٔژھِو، مگر جو غوث نے کہا اس پر بھی عمل ضروری کرنا۔ غوث پاک دپان، موجی، ییٚلہِ بہٕ چانہِ شِکمہِ مُبارکس منٛز اوسُس، اتی آیہِ پترایکھ ژٕ اکہِ دۄہ پننہِ گرِ نٮ۪بر۔ چٲنِس شِکمہِ مُبارکس منٛز۔ اے میٲنۍ موج، ییٚلہِ ژٕ پننہِ گرِ نٮ۪بر درٛایکھ، یا پننہِ دربار نٮ۪بر درٛایکھ، اتھ ژھیٚنہِ پاکل پننِس کُن، اتہِ آو ژوٗنٛٹھۍ کُل اکھ۔ یا فرمووُن، عرض کوٚرُن پننہِ موجہِ، دوٚپُن، اے ام الخیر حضرت فاطمہ، بہٕ وَنَے زو۔ 4 وُہُر جوان، لۄکُٹ بچوُن غوث پاک۔ دوٚپُن، یام ژےٚ ژوٗنٛٹھِس کُن نظر پیٚیی، ژٕ گٔیکھ اتھ ژوٗنٛٹھۍ کُلِس نزدیٖک، ژےٚ پِلنووُتھ پنُن دستِ مُبارک۔ تُہۍ چھا مےٚ کُن سٲری؟ یام ژےٚ پنُن دستِ مُبارک اتھ ژوٗنٛٹھِس پِلنووُتھ، مگر بہٕ اوسُس چٲنِس شِکمہِ مُبارکس منٛزٕے۔ یام ژےٚ پنُن دستِ مُبارک پِلنووُتھ، مےٚ پیٚیہِ چانہِ شِکمہٕ منٛزٕے نظر اتھ ژوٗنٛٹھۍ کُلِس پٮ۪ٹھ، یُس ژوٗنٛٹھ اوس، اتھ ژوٗنٛٹھِس نزدیٖک اوس سرُپھ بِہِتھ۔ غوث پاک ونان پننہِ ماجہِ، ییٚلہِ بہٕ تُہنٛدِ شِکمہِ مُبارکس منٛز اوسُس۔ اَکہِ پھِرِ ؤنِو گۄڈٕ سبحان اللہ سٲری۔ نہ، بڑِ بڑِ بیٚیہِ سبحان اللہ۔ دوٚپُن، موجی، ییٚلہِ ژےٚ پنُن دستِ مُبارک پِلنووُتھ، مےٚ پیٚیہِ چانہِ شِکمہِ مُبارکہٕ منٛز نظر۔ مےٚ وُچھ اتھ ژوٗنٛٹھِس نزدیٖک سرُپھ بِہِتھ۔ مےٚ دوٚپ، اگر ژےٚ پنُن دستِ مُبارک پِلنووُتھ، ژوٗنٛٹھِ بدلہٕ واتنایہِ یہِ سرُپھ چٲنِس دستِ مُبارکس ایذا۔ موجی، یا مےٚ نظر پیٚیہِ، بہٕ کیٛاہ کرٕ؟ بہٕ اوسُس چٲنِس شِکمہِ مُبارکس منٛز۔ ییٚلہِ ژےٚ پنُن دستِ مُبارک ژوٗنٛٹھِس نزدیٖک واتنووُتھ، مگر بہٕ اوسُس سرپھس دھیان تھٲیِتھ۔ مےٚ دوٚپ، یہِ سرُپھ تہِ واتنایی ژےٚ ایذا۔ مےٚ دیُتُے ژےٚ أنٛدری شِکمہِ مُبارکس نم۔ اے میانہِ موج، ژےٚ آسی یاد موجی، بہٕ چھسے یاد پیاوناوان۔ مےٚ دوٚپ، اگر مےٚ ژےٚ أنٛدری نم دیُتُے موجی، مےٚ دوٚپ، ییٚمہِ سۭتۍ واتی کم تکلیف، مگر اگر ژےٚ سرپھن ٹوٚپھ دِژنَے، تَمہِ سۭتۍ واتی زیادٕ تکلیف۔ دوٚپُن، یام ژےٚ پنُن دستِ مُبارک یوٚتَتھ پِلناوُن، مےٚ دیُتُے ژےٚ أنٛدرَے نم چٲنِس وجوٗد کِس أنٛدرِمِس حِصس، چٲنِس شِکمہِ مُبارکس۔ ژٕ آیَکھ پتھر لاینہٕ، ژٕ گٔیَکھ نِڈحال، ژٕ گٔیَکھ بے ہوش موجی۔ مگر یہِ ژےٚ تَمہِ ساتہٕ میانہِ سۭتۍ ایذا ووتُے، مگر ہُمہِ ایذا نِش بچومکھ۔ مےٚ وَن، مےٚ کوٚرتھا سُہ معاف؟ اے میانیو جوانو، مولودس منٛز یِنہٕ والیو، یِنہ پننٮ۪ن والدینن گریبانن ٲسِو تھپھ تراوان۔ یہِ چھے تعلیٖم دِژمٕژ غوث پاکن۔ یِنہ پنُن مول موج زانٛہہ رُسوا ٲسِن کران۔ ٹھیٖک چھا؟ کیازِ ژٕ ٲسۍ یاد تھاوان، میٲنۍ غوث پاکن بچٲو سرفہٕ سٕنٛزِ زارِ نِش پنٕنۍ موج، ییٚلہِ شِکمہِ مُبارکس منٛزٕے اوس، مگر اکہِ اندٕ بچٲوُن، بیٚیہِ اندٕ گوس سہو سرزد۔ دوٚپُن، موجی، مےٚ وَن، مےٚ کوٚرتھا یہِ سہو معاف؟ ہے، مےٚ کوٚرتھا؟ تو میانیو جوانو، بیاکھ کتھ تٔرتو مےٚ فکرِ، گوٚو اکہِ اندٕ چھُ وۄنۍ غوث پاک ماجہِ بچاوان۔ مےٚ دوٚپ، میانہِ غوث پاکو، ہدا باون زُو چٲنِس اتھ کلامس، چٲنِس اتھ حضرس تہٕ بجرس۔ گوٚو ییٚلہِ ژٕ ماجہِ ہٕنٛدِس شِکمس منٛزٕے اوسُکھ، تیٚلہِ تہِ اوسُکھ نیٚبرِمٕے حال زانان۔ وۄنۍ ییٚلہِ ژٕ دُنیاہس آکھ، مےٚ دیٖتو جواب، وۄنۍ آسہِ نا مٔریٖدن ہُنٛد حال زانان غوث پاک؟ بڑِ ؤنِو حض۔ تیٚلہِ اوس ماجہِ ہٕنٛدِس شِکمس منٛزٕے، مگر تیٚلہِ تہِ اوس زانان۔ تیٚلہِ تہِ اوس۔ وۄنۍ ییٚلہِ دُنیاہس منٛز آو، وٕنکٮ۪ن چھُ پننِس دربارس اندر جلوٕ گر غوث پاک۔ وٕنکٮ۪ن آسہِ نا پننٮ۪ن مُریٖدن ہٕنٛدۍ حال زانان۔ تلا بڑِ ؤنِو سٲری، اللہ اکبر۔ توے ووٚنُس نعت خوانن منقبت وٲلۍ، دوٚپُن، ژےٚ چھے میانہِ حالٕچ خبر میانہِ پیٖرو، ژےٚ چھے سانہِ حالٕچ خبر میانہِ۔ تُلُم تھوٚد بہٕ پیوسے پتھر میانہِ۔ تُلُم تھوٚد بہٕ پیوسے پتھر۔ روٚٹُتھ کیٛاہ ملالے یہِ تٔمۍ اَدٕ مےٚ سالے۔ روٚٹُتھ کیٛاہ ملالے۔ کرے جاے لالن اندر میانہِ پیٖرو، کرے جاے لالن اندر میانہِ۔ تُلُم تھوٚد بہٕ پیوسے۔ عزیزانِ محترم، میانیو جوانو، یہِ گٔے غوث پاک سٕنٛز سۄ کرامت، ییٚلہِ غوث پاک کتہِ اوس؟ دوٚپُن، موجی، بیٛاکھ کتھا پیٚیَم یاد۔ توجہ تھٲیزیو، بیٛاکھ کتھا پیٚیَم یاد۔ دوٚیِم کرامت۔ کیٛازِ فرماوان حضرت ام الخیر، حضرت فاطمہ، یِم آسہٕ 60 ؤرشہِ، ییٚمہِ ساتہٕ غوث پاک زاے۔ یِہٕنٛز عمرِ گرٲمی کۭژاہ ٲس؟ 60 ؤری ٲس یِہٕنٛز والدہ محترمہ، ییٚمہِ ساتہٕ حضرت عبدالقادر جیلانی علیہ رحمہ علیہ رضوان والدہ زاے۔ دوٚپُن، میٲنۍ موجی، ییٚلے بہٕ چانہِ خدیانٕکۍ شِکمہِ مُبارکس منٛز اوسُس۔ گۄڈٕنِچ کرامت، ییٚلہِ ژےٚ اَتھٕ پِلنووُتھ، اَتہِ اوس سرُپھ۔ یہِ وُچھ مےٚ چٲنِسٕے شِکمس منٛزٕے۔ یِہوٚے غوث پاک ییٚلہِ والدہ محترمہ زاو، دوٚپُن، موجی، بیٛاکھ کرامت پیوٚم یاد۔ دوٚپُن، بہٕ اوسُس چٲنِس شِکمہِ مُبارکس منٛز۔ بہٕ اوسُس، اے بڑِ ؤنِو سٲری، بہٕ اوسُس۔ اَتہِ آو اَکہِ دۄہ چٲنِس دربارس منٛز سٲیِلا سٲیِل بٔنِتھ۔ سٲیِل آو، سٲیِل آو۔ ییٚلہِ یہِ سٲیِل آو، أمۍ حض مۄنگ نَے ژےٚ خۄداے سٕنٛدۍ نٲے کینٛژھا، مگر بہٕ اوسُس چٲنِس۔ اَمہِ اِمدادُک چھُے ژےٚ وُنہِ نکھٕ والنَے۔ یہِ چھُ وَنان پَنُن نیٚچوٗ پننہِ ماجہِ، یُس ژےٚ مےٚ تَمہِ ساتہٕ مدد کوٚرُے، سُہ چھُے ژےٚ وُنہِ نکھٕ والنَے۔ ییٚتہِ چھِوا سٲری؟ دوٚپُن، میانہِ گوٚبرا، وَن کیٛاہ چھُے وَنُن؟ دوٚپُن، ییٚلہِ یہِ سٲیِل آو چٲنِس خدمتس منٛز، یام ژےٚ أمِس مدد کوٚرُتھ، دروازس دستک دِنہٕ پتہٕ، یام ژٕ پنُن گرٕ کُن واپس آیکھ، یہِ سٲیِل آوُے ژےٚ پتہٕ پتہٕ۔ اے میٲنۍ موج، یام ژٕ کینٛہہ قدم کٔرِتھ، ژےٚ آوُے خیال مےٚ چھُ پتہٕ پتہٕ کُس تامتھ پکان۔ یہِ چھُ غوث پاک فرماوان، تیٚلہِ اوسُس بہٕ شِکمس منٛزٕے۔ یام ژےٚ پتہٕ کُن نظر ترٛٲوٕتھ، ژےٚ وُچھُتھ یہِ سٲیِل پتہٕ پتہٕ پکان۔ چٲنِس گرس منٛز اَمہِ ساتہٕ اوس نہٕ چون خاندار، میون مول اوس نہٕ اَمہِ ساتہٕ گرس منٛز، اَتہِ اوس نہٕ کانٛہہ مرد۔ أمِس سٲیِلس آو خیال، چھُنا صلاح بہٕ کرٕ ییٚمِس سۭتۍ غلط۔ مگر بہٕ اوسُس چٲنِس شِکمہِ مُبارکس منٛز۔ ہے، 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 غوث پاک دپان، بہٕ اوسُس چٲنِس۔ دوٚپُن، موجی، یام ژٕ مایوٗس گٔیکھ، یام ژٕ پریشان گٔیکھ، ژےٚ دوٚپُتھ، مےٚ چھُنہٕ وۄنۍ کانٛہہ بچاون وول۔ موجی، ژٕ ٲسکھا تَمہِ ساتہٕ وٕچھان؟ دوٚپُن، میانہِ گوٚبرا وَن، مےٚ پیٚیہِ یاد۔ دوٚپُن، میانہِ موج، یام یہِ ژےٚ نزدیٖک نزدیٖک آوٕے، ژٕ گابرییکھ پننہِ جایہِ، ژٕ گٔیکھ مایوٗس۔ ژےٚ دوٚپُتھ، وۄنۍ چھُم بچاون وول پروردگارٕے، وۄنۍ ما چھُم ییٚتہِ کانٛہہ مرد یُس مےٚ ییٚمہِ سٕنٛدِ بے حرمتی نِش بچایہِ۔ ژےٚ آوٕے نہٕ بچاونہِ، مگر اتھ صحنس منٛز گوٚو سُہ اظہار۔ اتہِ گوٚو، اتہِ گوٚو۔ دوٚپُن، موجی، ییٚلہِ یہِ سُہ اظہار گوٚو، ژٕ ٲسٕکھ وٕچھان، أمۍ صحن ترٛٲو أمِس بدکارس تھپھ، أمۍ صحن ترٛٲو أمِس نابکارس تھپھ، أمۍ صحن ترٛٲو أمِس نالایقس تھپھ، أمۍ سُنٛد گریبان کوٚرُن چاک۔ پتہٕ یام ژےٚ نظر ترٛٲوٕتھ، أمِس سٲیِلس بدکارس چاک کرنہٕ پتہٕ گوٚو یہِ سُہ غٲب۔ دوٚپُن، میانہِ گوٚبرو، یہِ چھُ پوٚز۔ دوٚپُن، موجی، بہٕ اوسُس چٲنِس شِکمس منٛز یہِ وٕچھان۔ یہِ چھِ غوث پاکن ہٕنٛز۔ دوٚپُن، میانہِ گوٚبرا، وۄنۍ کیٛاہ چھُے وَنُن؟ دوٚپُن، میٲنۍ موجی، بہٕ وَندَے زُو، ہتا بہٕ وَندَے پَنُن پان، ہتا بہٕ وَندَے پَنُن پان تہٕ چٲنِس شِکمہِ مُبارکس، یَتھ منٛز ژےٚ غوث پاک روٚٹُتھ، یَتھ منٛز ژےٚ پیٖرانہِ پیٖرس جاے دِژٕتھ۔ موجی، سُہ اوسُے نہٕ سُہ کینٛہہ، سُہ اوسُے نہٕ جنگلُک سُہ، سُہ اوسُے چون غوث پاک سٕنٛزِ شکلہِ منٛز آمُت۔ سُہ اوسُے چون نیٚچوٗ حضرت غوث الاعظم۔ یِہوٚے آو تَمہِ ساتہٕ، خۄدایَن کوٚر نٮ۪بر، یہِ آو نٮ۪بر نیٖرِتھ، سُہ سٕنٛز شکل دِژنَس، سُہ سٕنٛز شکلہِ منٛز آو، تہٕ یہِ چون یُس یہِ ظٲلِم بدکٲری کرنہٕ خٲطرٕ تیار گٔیاو، یہِ ژھُن مے تَمہِ ساتہٕ۔ ام الخیر فاطمہ وۄتھ واپس، دوٚپُن، میانہِ گوٚبرا، بہٕ وَندَے پَنُن زُو، ہتا بہٕ لگے بلاے، پوٚز ہا چون واقعہ نہ چھُنہٕ غلط۔ تَلہ میٲنۍ موج، وۄنۍ کیٛاہ دِیَم بدلہٕ؟ دوٚپنَس، گژھ، خۄدا بنٲونے تیُتھ شاہ سوارا، خۄدا بنٲونے تیُتھ عالم، چون چراغا گژھن دُنیاہَس اندر۔ آفتابٕکۍ پٲٹھۍ چمکیو غوث الاعظم دستگیر۔ مےٚ کُن چھِوا سٲری؟ مگر اصل چھُ میانیو عزیزو، حضرت ام الخیر فاطمہ تہِ وٕچھِو ٲس کمہِ آیہِ۔ مول تہِ وٕچھِو اوس کمہِ آیہِ۔ فرمووُکھ نا حدیثس منٛز، فرمووُکھ، یعنی أکِس بچس چھُ گۄڈٕنیُک درسگاہ، سُہ گٔے ماجہِ ہٕنٛز کھۄر۔ اتی پٮ۪ٹھ چھُ شروع گژھان۔ توے فرماوان، ییٚلہِ غوث پاک پرنہِ لوٚگ، ییٚلہِ امہِ پتہٕ والدہ محترمہ زاو۔ تُہۍ چھا مےٚ کُن سٲری؟ مگر یتھ رٲژ منٛز زاو، اتھ رٲژ منٛز دِژ بشارت رسول کریمن، ابو صالح، چانہِ پُشتہٕ چھُ یِنہٕ وول اولادا، ہتا نیٚچوا چھُ یِنہٕ وول، سُہ چھُ میون معنوی فرزند۔ مگر فرماوان، یتھ رٲژ منٛز غوث پاک زاو، اتھ رٲژ منٛز زاے ماجن نیٚچی ہوت۔ یتھ رٲژ منٛز غوث پاک زاو، اتھ رٲژ منٛز یِم نیٚچی ماجن زاے، سٲری بنے ولی ہوت۔ دستگیر۔ وۄنۍ ییٚلہِ غوث پاک ماجہِ زاو، امہِ پتہٕ گٔے ؤری جوڑا۔ کٔژ گٔے؟ موج چھِ، أمِس چھُ ماجہِ آسان درد مٲلِس تہِ، یہِ چھِ دَپان، وۄنۍ ترٛاوہون یہِ بَچہٕ کوٚت؟ درسگاہ۔ چھَس نا ترٛاوان؟ تُہۍ تہِ چھِو ترٛاوان؟ اَسہِ تہِ بیٚچھُن خۄدا سارنٕے قرآن پَرنُک توفیٖق دِیِن اَسہِ اللہ تعالیٰ۔ ابو صالحن تُل پنُن نیٚچو ژوٗر بچہِ، دوٚپُن، میانہِ گوٚبرا وۄتھ نیرو۔ دوٚپُن، میانہِ بابہٕ گژھو کوٚت؟ دوٚپُن، ییٚتہِ حظ چھُ اُستاد اکھ، ییٚتہِ حظ چھُ مولوی صٲب اکھ، وۄتھ بہٕ ترٛاوَتھ تٔمۍ سٕے نِش قرآن پرنہِ باپتھ۔ گوٚو وۄنۍ عبدالقادر، بچپن کے زمانے کی بات بتا رہا ہوں۔ اتی لوگ ماسٹرن پرناوُن۔ پَر سا گوٚبرا، درسگاہ، پَر سا بسم اللہ الرحمن۔ غوث پاک ووٚن بسم اللہ الرحمن الرحیم۔ تُہۍ چھا ییٚتی سٲری؟ دُزانو بِہِتھ۔ اُستادس گژھِ برونٛٹھ کَنہِ ادب تہِ آسُن۔ اُستادس ییٚمہِ ساتہٕ برونٛٹھ کَنہِ بیٚہمو، گژھِ نا ادب آسُن، شعوٗر تہِ گژھِ آسُن، ادب تہِ گژھِ آسُن۔ یہِ چھُ اُستاد۔ یہِ بیوٗٹھ اَمہِ جایہِ۔ بسم اللہ الرحمن۔ غوث پاک چھُنہٕ وۄنۍ بسم اللہ شریٖفٕے یوت پران۔ سبحان اللہ، سبحان اللہ۔ ہتا غوث پاک چھُ اُستاد پرناوان بسم اللہ الرحمن الرحیم، مگر غوث پاک چھُنہٕ بسم اللہ یوت پران، غوث پاک چھُ پران بسم اللہ الرحمن الرحیم، امہِ پتہٕ الف لام پٮ۪ٹھ برابر الف لام پٮ۪ٹھ 17مہِ سپارٕ تام چھُ غوث پاک یورے بوزناوان۔ اولہِ سپارِ پٮ۪ٹھ کٔژمہِ سپارِ تامَتھ؟ 17مہِ سپارِ تام چھُ غوث پاک یورے بوزناوان۔ مگر گۄڈٕنیُک غوث پاک چھُ بوزناوان 17 سپارِ یورے۔ 17 سپارٕ۔ وۄنۍ چھُ پرناوان ہُہ بسم اللہ شریفٕے۔ ہاں؟ گۄڈٕنیُکُے دۄہ چھُ درسگاہس منٛز۔ گۄڈٕنیُکُے دۄہ چھُ درسگاہس منٛز۔ مگر اُستاد تہِ گوٚو حیران۔ دوٚپُن، میانہِ گوٚبرا، مےٚ وَن تہٕ یہِ کیٛاہ دٔلیٖل؟ ژٕ ماجہِ أزِ گۄڈٕنِکہِ پھِرِ درسگاہ ترٛووُکھ۔ ہتا ژےٚ مےٚ بسم اللہ پرنووُکھ۔ یِم 17 سپارٕ آیہِ کتہِ؟ یِم 17 سپارٕ۔ دوٚپُن، مولوی صٲب، بہٕ کیٛاہ وَنَے، ییٚمِس ماجہِ بہٕ زاس، ییٚمِس ماجہِ بہٕ زاس، یۄس حظ میٲنۍ موج، سۄ حظ ٲسٕے 17 سپارن ہٕنٛز حافظِ قرآن۔ تٔمِس حظ آس 17 سپارٕ حافظ میانہِ ماجہِ۔ سۄ ٲس کٲم کران تہٕ بہٕ اوسُس شِکمس منٛز۔ سۄ ٲس بتہٕ رنان تہٕ بہٕ اوسُس شِکمہِ مُبارکس منٛز۔ سۄ ٲس باقٕے کٲم کران، بہٕ اوسُس شِکمہِ مُبارکس منٛز۔ مگر سۄ ٲس کٲم کران، سۄ ٲس یِمن 17 سپارن زبٲنۍ سۭتۍ ورد کران۔ مےٚ چھے تہنٛدِ ورد کرنہٕ سۭتۍ ماجہِ ہٕنٛدِس شِکمس منٛزٕے 17 سپارٕ یاد گٔمژٕ۔ سۄ ٲس 17 سپارٕ پران زبٲنی۔ کمہِ سۭتۍ؟ مگر بہٕ اوسُس شِکمہِ مُبارکس منٛز، مےٚ چھے ماجہِ ہٕنٛدِس شِکمس منٛزٕے 17 سپارٕ زبٲنی یاد گٔمژٕ۔ اُستاد تہِ گوٚو پریشان، دوٚپُن، ییٚمِس موج حافظِ قرآن آسہِ، ییٚمِس مول ابو صالح آسہِ، ییٚمِس موج مُلخر حضرت فاطمہ آسہِ، اس کا بیٹا ولیوں کا سردار نہیں ہوگا تو اور کیا ہوگا؟ اللہ اکبر، اللہ اکبر۔ یہِ ما چھِ لۄکٕٹ یاران کتھ؟ گۄڈٕنیُک دۄہ بچس درسگاہس منٛز گژھُن تہٕ 17 سپارٕ یورے بوزناوُن۔ تلا بڑِ ؤنِو سٲری سبحان اللہ۔ دَپُس رٔٹوتھ کیٛاہ ملال، یہِ تم از مثال۔ بڑِ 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 یُس غوث پاک سٕنٛدۍ لولہٕ آمُت، ہتا ییٚمِس تمنا داش، از گوٚژھ مےٚ سُے غوث پاک سالہٕ یُن، یُس خداوندِ قدوسن تمام اولیاء کرامن ہُنٛد ذمہٕ دار بنوو، تٔمۍ سٕے ووٚن، دَپُس رٔٹُتھ کیٛاہ ملالے۔ یوٚتام از مثال، بڑِ بڑِ روٚٹُتھ کیٛاہ ملالے، یوٚتام از مثال، کرے جاے لالر اندر میانہِ پیرو، کرے جاے لالن اندر میانہِ پیرو۔ دوٚپُس بس جایہِ جایہِ وولُس چانہِ مایہِ۔ بڑِ بڑِ سبحان اللہ۔ بس جایہِ جایہِ وولُس چانہِ مایہِ، مگر ژٕ بیوٗٹھُکھ نقابس اندر میانہِ۔ عزیزانِ محترم، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، وۄنۍ یُس یہِ غوثِ پاک مسجد آو، 14 سپارن حٲفظ بنُن گۄڈٕنیُک دۄہ چھُ درسگاہس منٛز۔ یِہوٚے غوثِ پاک چھُ تعلیٖم حٲصِل کران، یِہوٚے غوثِ پاک بنیو وٲعظ، یِہوٚے غوثِ پاک چھُ اعلان کران، قدمی ھذا علی رقبۃ کل ولی اللہ۔ فرماوان غوثِ پاک چھُ واز پران، مشٲیِخ چھِ واریاہ بِہِتھ، مگر علماء چھِ کم و بیش 300۔ کۭتیاہ چھِ؟ عام علماء نہٕ کینٛہہ، غوثِ پاک سٕنٛدِس خدمتس یِم عٲلِم آسان، دپان مشٲیِخو بغٲر، ہاں، مشٲیِخو کم و بیش چھِ 300 علماء۔ مگر غوثِ پاکو کوٚر اعلان، قدمی ھذا، میون قدمِ مبارک چھُ تمام ولی کاملن ہٕنٛزن۔ یِم آیہِ سٲری یِم مشٲیِخ، یِم آیہِ سٲری یِم علماء کرام، یِمو جُکایہِ پننہِ گردن غوثِ پاک سٕنٛدٮ۪ن پایہِ مبارکن تل۔ ہے، چاہے یِم دوٗر چھا بِہِتھ، چاہے نزدیٖک چھا بِہِتھ، اما یِمو جُکایہِ ساروٕے پننہِ گردن، مگر چون تہٕ میون بیٛاکھا پیٖر حضرت خواجہ محی الدین چشتی رحمت اللہ علیہ، یہِ چھُ امہِ ساتہٕ خراسان کٮ۪ن پہاڑن سیر کران، یہِ چھُ امہِ ساتہٕ اتہِ عبادت کران۔ أمِس تہِ وٲژ بغداد پٮ۪ٹھ یِمن کنن آواز۔ دوٚپُن، میانہِ پیٖرو گردنن پٮ۪ٹھ نا کینٛہہ، میانہِ پیٖرو گردنن پٮ۪ٹھ نا کینٛہہ، لا بل۔ دوٚپُن، گردنن ہٕنٛز پٮ۪ٹھٕے یوت نہٕ کینٛہہ، بلکہِ فرمووُن، بل عینی، بل عینی رأسی۔ سانٮ۪ن گردنن ہیوتٕے نہٕ کینٛہہ، بلکہِ چون قدم گوٚو سانٮ۪ن کلن پٮ۪ٹھ تہٕ سانٮ۪ن چشمانِ مبارکن پٮ۪ٹھ۔ گردنن پٮ۪ٹھٕے ہوت نہٕ، توے تُل شٲعرن قلم، دوٚپُن، جو ولی قبل تھے یا بعد ہوئے یا ہوں گے، جو ولی قبل تھے یا بعد ہوئے یا ہوں گے، سب ادب رکھتے ہیں دل میں غوث تیرا، سب ادب رکھتے ہیں غوث دل میں، سب ادب رکھتے ہیں دل میں غوث تیرا۔ سارنٕے چھُ ادب دلن منٛز غوث اعظم۔ مفتی اعظم ہند، مفتی اعظم ہند، اللہ اکبر، خواجہ محی الدین اجمیری چشتی علیہ رحمہ، چشتی علیہ رحمہ، یِم کرن سوال، دوٚپُن، نہ حض، سانٮ۪ن گردنن پٮ۪ٹھٕے ہوت نہٕ، کلن پٮ۪ٹھ، بیٚیہِ سانٮ۪ن۔ اللہ اکبر، شاعرن تُل قلم، أمۍ کوٚر تشریح، دوٚپُن، یہ دل، یہ جگر ہے، یہ سر، یہ آنکھیں۔ کلام چھا سمجھ یِوان؟ نہ، بیٚیہِ بوٗزِو، بیٚیہِ بوٗزِو۔ یہ دل، یہ جگر، یہ سر، یہ آنکھیں، جہاں چاہو رکھ دو قدم غوث اعظم، جہاں چاہو رکھ دو قدم غوث اعظم۔ یہِ چھُ سورُے وجوٗد ژےٚ حوالہٕ۔ یہِ چھُ سورُے وجوٗد ژےٚ فدا۔ ییٚتٮ۪ن تُہۍ ویٚژھِو، تَتٮ۪ن تھٲیِو پنٕنۍ قدمِ مبارک۔ عزیزانِ محترم، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، غوث پاک تہِ بنوو شانہٕ وول پروردگارن، یہِ بنووُن عظمت وول، أمِس کٔرٕن شان عطا۔ میانیو عزیزو، میانیو بزرگو، توے آیہِ یعنی موج اکھ۔ کیٛاہ آیہِ؟ خاتوٗن اکھ، بٔڑ موج اکھ۔ أمِس چھُ بچہٕ ہن اکھ، یہِ اوٚنُن پیٖرس نِش، دوٚپُن، "پیٖرٕ، یہِ حض چھُے حوالہٕ۔ یہِ حض چھُے میانہِ پیٖرٕ، میون گوٚبُر، میون لۄکٹُے جگر حض چھُے حوالہٕ۔ اسے علم دین سکھانا، اسے نماز سکھانا، اسے قرآن سکھانا، ہر کوئی تعلیم اسے دینا۔" دوٚپُن، "موج، کانٛہہ پرواے چھُنہٕ، نیر واپس، اب تو یہ میرا کام ہے۔" ماجہِ ترٛوو پنُن نیٚچُو۔ ماجہِ ترٛوو۔ غوث پاک فرماوان، یِم روٗدۍ تعلیٖم دِوان، ساعتا ووت، گٔڑا روٗز گُزران میانیو جوانو۔ اَکہِ دۄہ پھیوٗر أمِس ماجہِ پننِس نیٚچوِس سُنٛد، دوٚپُن، "آز اَننا پننِس نیٚچوِس خبر۔" ییٚلہِ موج آیہِ پننِس نیٚچوِس خبرا ہیٚنہِ، اَتہِ وُچھُن یہِ پنُن نیٚچُو ہوٚچھِ ژوٚٹ کھٮ۪وان۔ نہ، باقٕے چیٖز۔ ییٚلہِ غوث پاکس نظر دِژٕن، یہِ وُچھُن کۄکر کھٮ۪وان۔ یہِ وُچھُن، مثال کے طور پر، غوث پاک وُچھُن کۄکرا مٲرِتھ، أمۍ سٕے کینٛہہ تامَتھ بنٲیِتھ غوث پاک تناول کران۔ یہِ موج ؤژھ، دوٚپُن، "پیٖرا، سورُے گوٚو پوٚزُے، مگر یہِ گٔے نااِنصٲفی۔ میون نیٚچُو کھیٚیا ہوٚچھِ ژوٚٹ، ژٕ کھٮ۪کھا کۄکر؟" کتھ سمجھو؟ میون نیٚچُو کھیٚیا ہوٚچھِ ژوٚٹ، ژٕ کھٮ۪کھا پانہٕ یِم باقٕے تہِ نعمتہٕ، ژٕ کھٮ۪کھا باقٕے باصلات یِم باقٕے نعمتہٕ، یِمن نعمتن ژٕ کھٮ۪وان چھُکھ، یہِ گٔے نااِنصٲفی میٲنِس نیٚچوِس سۭتۍ۔ غوث پاکن کٔرِ کۄکرٕ سٕنٛز أڑجہِ جمع۔ تلا بڑِ ؤنِو سبحان اللہ۔ غوث پاکن اوس یِم کۄکر أڑجہِ تھامژٕ أتی، یِم آسہٕ غوث پاکن تناول کوٚرمُت، مگر یِم أڑجہِ آسہٕ سارے جمع۔ دسترخوان پٮ۪ٹھ کٔرۍ غوث پاکن أڑجہِ جمع، یِم کَرن أکسٕے جایہِ جمع۔ دوٚپُن، "او مرغی زندہ ہو جا۔" ہتا کۄکرا کھڑا گژھ، اے کۄکرا کھڑا گژھ، زِندٕ گژھ۔ غوث پاکن کوٚر یِم أڑجہِ جمع، اَمہِ پتہٕ کوٚرُن اعلان، یہِ کۄکُر بنیو تیُتھُے یُتھ اوس۔ دوٚپُن، "بڑیا، مجھے بتاؤ خاتون، اب میں نے کیا کھایا ہے؟ جو میں نے کھایا وہ تو زندہ دکھائی دے رہا ہے۔" اللہ اکبر۔ دوٚپُن، "موجی، وۄنۍ ما چھُے کانٛہہ خیال؟ ییٚلہِ چون نیٚچُو یتھ کمالس واتہِ، یہ خود بخود، ییٚلہِ چون نیٚچُو یتھ کمالس واتہِ، یہِ تہِ لاگہِ ییٚمی آیہِ نعمتہٕ کھیٚنۍ، ییٚمہِ آیہِ غوث پاک نعمتہٕ کھٮ۪وان چھُ۔" مےٚ کُن چھِوا سٲری؟ یِہوٚے مرد، یِہوٚے فرق چھِ پیٖری مُریٖدی۔ موج دَپان، "یہِ کیٛازِ چھُکھ کھٮ۪وان؟" ہُہ دَپان، "أمِس منٛز چھُنہٕ۔"